بہٕ چھُس از گۄڈٕنِکہِ لٹہِ تۄہہِ برونٛہہ کنہِ کٲنٛسہِ بیمار سٕنٛدِ حوالہٕ عرض داشت کران۔ یہِ چھُ تیُتھُے بیمار ییٚمۍ بہٕ مجبوٗر کوٚرُس تۄہہِ برونٛہہ کنہِ پنُن دامن پھٔہلاونس۔ یہِ چھُ سالک ریاض صٲب، تیلون اچھٕ بلس اندر روزان، ییٚمِس قریباً 4 رٮ۪تھ گٔے صورہ میڈیکل انسٹیٹیوٹس اندر۔ یِم زن اتِکۍ غیور مسلمان چھِ، تِمو کریاو پننہِ طور یہِ کینٛژھا وُنیُک تامتھ اتھ خرچہ جات آو، مگر وۄنۍ چھِ میڈیکلی یِم ونان أمِس چھُ بون میرو ٹرانسپلانٹ۔ یتھ تُہۍ زانان چھِو اتھ کوٗتاہ خرچہٕ چھُ وُنکیٚنس لگان۔ یِم گٔے مجبوٗر مےٚ ذٔریعہٕ قومس برونٛہہ کنہِ دامن پھٔہلاونس۔ اگر تُہۍ صرف مسلمان یِم زن سٲنۍ گُزٲرِش بوزن، یِمو پنُن ماضی چھُ وُنیُک تام سٮ۪ٹھاہ روشن تہٕ تابناک کوٚرمُت پیش، تعاونوا علی البر والتقویٰ ہس تحت، تہٕ اکھ غریٖب تہٕ لاچار تہٕ بے بس آسنہٕ کِس صوٗرتس اندر اگر تُہۍ پنٕنۍ معاونت وُنکیٚنس پننہِ بساط مطابق أمِس بٮ۪مار سٕنٛدِس حقس اندر پیش کٔرِو، اللہ تعالیٰ ہن چھُ وعدٕ کوٚرمُت، اکھ کرہو بہٕ تۄہہِ ہمو تہٕ غمو نِش آزاد، بیٚیہِ کرہو تۄہہِ بہٕ یِتھیو آزمٲیشو نِش آزاد۔ اسہِ سارنٕے چھُ حُکم، ییٚلہِ تُہۍ یُتھ بٮ۪مار یا یُتھ کانٛہہ آزمٲیشہِ وول ٲسِو وٕچھان، تمہِ ساتہٕ ٲسۍزیو دُعا کران، الحمد للہ الذی، الحمد للہ الذی عافانی مما ابتلاک۔ شُکر بنِن تٔمِس رۄبِ کائناتس، ییٚمۍ نہٕ مےٚ یہِ آزمٲیش چھِ ترٲومٕژ۔